مُبارک ییٚمہِ قبرٕ پٮ۪ٹھ کوٚرمُت۔ آمین۔ ییٚمہِ دربارٕ کر اَسہِ با اُمید۔ آمین۔ یہِ محمد و آلِ محمد اکھ صلوات۔ اللهم صل على محمد۔ حضرات مومنین، وۄنۍ دِمو نہٕ زیادٕ وقت کینٛہہ، کینٛہہ منٹ چھِ۔ محبو، وۄنۍ گنٛڈ شاہ سٕنٛدِ طلایہِ وِلوٗ اوٚننس بجو اوش تُہنٛدے جوشن مہرن۔ اوٚننس بجو اوش تُہنٛدے جوشن مہرن۔ وۄنۍ کوٚر برٛونٛہٕے عرض، بہٕ نِمہٕ نہٕ زیادٕ تُہُنٛد وقت، نِمہٕ موجی زٕ ژور مِصرٕ، بیٚیہِ تہِ ربطِ مصائب کینٛہہ مِصرٕ۔ چھُس فقیٖر شیر کیٖمیاے ثنا، شیر ذوالجلال ؤنۍزیو سیوٚدُے دَب دیٖزیو۔ شیر ذوالجلال۔ بیٚیہِ اَکہِ پھِرِ ذوالجلال۔ شیر ذوالجلال۔ نزوٗلِ اجلالے تس مرشد سُنٛد اقبال کرِ مے نزوٗلِ اجلال۔ یہِ چھُ واش پہن کٔرِتھ تھوڑا، تِم ؤنِو ژھوٚٹ۔ کرِ مے نزوٗلِ اجلالے، تۄہہِ چھُو میانہِ کھۄتہٕ تہِ اصل یاد۔ اجلالے۔ تۄہہِ چھُو مضموٗن سارنٕے پتہ، مضموٗنِ کیٖمیا۔ کیٛازِ وقتٕچ نزاکت وٕچھِتھ بہٕ پَرٕ ہا حمدٕچ شعر تہِ، مگر بہٕ دِمہٕ نہٕ تُہُنٛد کٕہٕنۍ وقت، کٔژ تام مِنٹٕے۔ دَپان صاحبِ کلام، مےٚ ہسا چھُ وَنُن مولایہِ کائنات سٕنٛدِ مدح، مگر یہِ مدح وَنُن نہ سا چھِنہٕ معموٗلی کتھا۔ اَتھ گژھِ آسُن، اگر جنگہٕ وِزِ چھُ اکھ جنگجوٗ، اکھ بہادُر لاگان شسترُک زِرہ تہٕ جوشہٕ، مگر علی سُنٛد مدح وننہٕ خٲطرٕ گژھِ آسُن أمِس اِنسانس تہِ لوٚگ جوشن نٲوِتھ۔ ادٕ ہسا گوٚو علی سٕنٛدِ مدح۔ خۄدا تھٲیِن صحت سلامت أمِس مولوی صٲبس، بیٚیہِ تۄہہِ بوزن والٮ۪ن۔ یِمو کوٚر اکھ اصل وضاحت اتھ آیتس، یۄس سورہ طٰہٰ ہٕچ آیت چھِ، "من أعرض عن ذكري فإن له معيشة ضنكا۔" دوٚپ، کیٛازِ ذِکِر ہسا گٔے نٮ۪ماز تہِ، ذِکِر گوٚو قرآن تہِ، ذِکِر گوٚو اطاعت والدین تہِ، ذِکِر گوٚو ذِکرِ اہلِ بیت تہِ، مگر اَتہِ چھُ أکِس خاص کَتھِ کُن اِشارٕ۔ نٮ۪مازِ پھیوٗر نہٕ کٲنٛسہِ بُتھ، روزن پھیوٗر نہٕ کٲنٛسہِ بُتھ۔ اَتھ کَتھ پھیوٗرُکھ بُتھ؟ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن، "زينوا مجالسكم بذكر علي بن أبي طالب۔" اللهم صل على محمد۔ مےٚ چھُ مُراد وَنُن، عن ذكري ووٚن سورہ طٰہٰ ہس منٛز خۄدایَن، "من أعرض عن ذكري۔" وۄنۍ پرٛژھو أمِسٕے رسوٗلس، ییٚمِس پٮ۪ٹھ یہِ قرآن نٲزِل گوٚو، دَپوس، یہِ عن ذكري کیٛاہ حظ چھُ؟ پیغمبرن فرموو، ییٚلہِ ہسا تُہۍ کُنہِ جایہِ 10 نفر، ژور نفر، زٕ نفر، 50 نفر، 100 نفر، 1,00,000 نفر سٔمِو، اکھ نفرا ؤتھِو تھوٚد، سُہ ؤنِو اَتھ محفلہِ منٛز فضائلِ امیر ال، صلوات۔ اللهم صل على محمد۔ اَسہِ فرمٲیتو، یا رسول اللہ، کیٛازِ؟ پیغمبر فرماوان، "فإن ذكره ذكري"، کیٛازِ علی سُنٛد ذِکِر چھُ مےٚ رسول سُنٛد ذِکِر، "ذكري ذكر الله"، میون ذِکِر چھُ ذِکرِ خۄدا، "ذكر الله عبادة"، خۄداے سُنٛد ذِکِر چھُ عبادت۔ اللهم صل على محمد۔ گویا اَتھ درٛاو معنی یی کہِ عن ذكري چھُ مُراد ذِکرِ علی۔ "من أعرض عن ذكري"، ییٚمۍ ہسا میٲنِس ذِکرس بُتھ پھیوٗر، سُہ گوٚو ذِکرِ علی۔ "فإن له معيشة ضنكا"، بہٕ ہسا کرٕ تٔمۍ سٕنٛز زندگی تنگ، تٔمۍ سُنٛد قٲفیہٕ کرٕ بہٕ تنگ۔ "ونحشره يوم القيامة أعمى"، بیٚیہِ تُلن بہٕ روزِ قیامت سُہ گاشہِ بغٲرٕے۔ سُہ چھُ برشانِ علی اکبرن صلوات۔ اللهم صل على محمد۔ تہٕ کیٛاہ تُل تُہُنٛدُے گردِ راہ درویشن ییٚمہِ دار۔ اللهم صل على محمد۔ یہِ چھُ سُہ مضموٗن، یہِ چھُ گامہٕ شہر یِوان ہیوٗے پرنہٕ۔ اَتھ چھِنہٕ کُنہِ جایہِ نہ ژھۄچان، نہ یہِ چھِ سٲری پران ہیوٗے۔ لوپہٕ اکسیر مراد اخلاص پیشن تمے ییٚمِس علیَس یِژھ عظمت چھِ کہِ أمۍ سُنٛد ذِکِر آو وننہٕ ذِکرِ خۄدا۔ ییٚمۍ ہسا علی سٕنٛدِ اَمہِ وَتہِ ہٕنٛز گرد تُج، تٔمۍ ہسا لوٚب اِکسیٖرِ مُراد۔ اِکسیٖر چھِ وَنان تَتھ دَوہَس، ییٚمہِ سۭتۍ وٕچھنہٕ چھُ یِوان سۄن تہٕ سَردَل، ییٚمہِ سۭتۍ وٕچھنہٕ چھُ یِوان کھوٚٹ تہٕ کھَر، یعنی یہِ چھا اَصٕل کِنہٕ۔ یعنی ییٚمۍ علیَس سۭتۍ وابستگی تھٲو، تٔمِس چھِ آسان تران فِکرِ حق کیٛاہ چھُ، ناحق کیٛاہ چھُ۔ کیٛازِ علیَس چھُ اکھ لقب فاروقِ اعظم، یعنی علی چھُ فارقِ حلال و حرام۔ یہِ ہسا چھُ حلالس تہٕ حرامس دِوان فرق۔ سُہ چھُ صلوات۔ اللهم صل على محمد۔ سر گژھان جبالے تہنٛزِ اکہِ نظرِ، زر گژھان صلوات۔ اللهم خزٕ تہِ لولے، پرٛٮ۪تھ سنگ ریزہ خزٕ چھِ تعریف کیٛاہ چھُ صاحبِ کلام کران؟ علی نہٕ، بلکہِ یُس ییٚمۍ علی آسہِ مونمُت، سُہ ہسا اگر کُنہِ کترِ کھنجہِ، خزف چھِ عربی پٲٹھۍ وَنان کترِ کھنجن، یا لۄکٹٮ۪ن لۄکٹٮ۪ن کنہِ پھلٮ۪ن، یِم نہٕ کُنہِ کانٛہہ قۭمتھ آسن پننہِ جایہِ تھاوان۔ اگر ہسا یہِ علی سُنٛد مانن وول یِمن پٮ۪ٹھ نظرِ رحمت کرِ، تِمن کیٛاہ چھُ بنان؟ لال تہٕ جوٲہِر۔ یہِ چھُ توے چھُ أکۍ شٲعرن ووٚنمُت، گر بر زرہ ابو تراب نظر کند، بہ آسمان رود و کار آفتاب کند۔ اگر ہسا مولائے کائنات کُنہِ معموٗلی زرس پٮ۪ٹھ نظرِ رحمت کرِ، یہِ زرٕ کیٛاہ چھُ بنان؟ یہِ چھُ بنان تیُتھُے، یِتھ پٲٹھۍ آسمانس پٮ۪ٹھ آفتاب چھُ۔ یِتھ پٲٹھۍ آفتاب چھُ سٲرسٕے دُنیاہس نوٗر دِوان، یِتھے پٲٹھۍ چھُ یہِ لۄکُٹ زرٕ، ییٚمِس پٮ۪ٹھ مولائے کائنات رحمتٕچ نظر کرِ، یہِ تہِ چھُ سٲرسٕے کائناتس نوٗر بخشان۔ صلوات۔ بوٗزتو، خیبرُک غنیمت کرِ قسمت، خیبرُک غنیمت۔ لشکر بحکمِ خدائے رسولِ سبحانو، لشکر۔ سُہ اوسُس بہٕ تھدِ وایُک وۄستاد۔ ییٚلہِ اکھ سۄنُر چھُ پننہِ اَتھ یِرنہِ پٮ۪ٹھ رٹان سۄن، سۄنہٕ چیٖزن چھَنہٕ آسان شِشتٕر تہِ یِرنہِ سُہ گوٚٹ، یہِ چھُ پتہٕ اکھ دب لگاوان سۄنس پٮ۪ٹھ، اکھ دب چھُ لگاوان اتھ یِرنہِ پٮ۪ٹھ۔ یِم چھِ توے یِتھے پٲٹھۍ اتھ وزن تھوٚومُت۔ خیبرُک غنیمت کرِ قسمت، خیبرُک غنیمت۔ ییٚلہِ ہسا جنگِ خیبرس منٛز مالِ غنیمت اوس پتھ کُن، یہِ آو قسمت، یہِ آو تقسیٖم کرنہٕ۔ اتہِ کیٛاہ روٗد وۄنۍ باقٕے؟ تتہِ باقٕے روٗد سُے بر، بر ہوا لایے شیرِ یزدانو۔ تتہِ باقٕے۔ بخش پنجس منٛز رٹان، ژٹان زن مومو۔ ؤنِو امامو، امام۔ دَپان یِتھ پٲٹھۍ موم چھُ ژَٹان، شمہُک موم یا موم کانٛگرِ موم چھُ واریاہ سہل ژَٹُن۔ یِتھَے پٲٹھۍ اوس مولایہِ کائنات اَتھ دروازَس۔ مطلب چھُنہٕ وۄنۍ سُہ اوس تَتھ زور لاگان، نہ۔ یہِ کیٛاہ چھُ؟ اطیعوا اللہ و اطیعوا الرسول و اولی الامر۔ دروازَس چھُ پَتہ کہِ علی چھُ یَژھان بہٕ گژھٕ ژھٮ۪نُن۔ علیَس چھُنہٕ وۄنۍ زور لاگٕنۍ، یہِ چھُ پانَے ژھٮ۪نان۔ کیٛازِ علی علیہ السلام سٕنٛز ولایت چھِ کائنات کِس پرٛٮ۪تھ چیٖزس پٮ۪ٹھ۔ یِتھ پٲٹھۍ خۄداے سٕنٛز ولایت چھِ سٲرسٕے پٮ۪ٹھ، رسوٗلِ خۄداے صلی اللہ علیہ وسلم سٕنٛز ولایت چھِ سٲرسٕے پٮ۪ٹھ، یِتھَے پٲٹھۍ چھِ علی سٕنٛز ولایت تہِ۔ وۄنۍ ما کرِ کانٛہہ اعتراض، دَپوس وَلہٕ قرآنَس پٮ۪ٹھ ژھٕنو۔ انما ولیکم اللہ، خۄدا دَپان، بے شک بہٕ چھُس تُہُنٛد ولی۔ ورسولہ، بیٚیہِ تٔمۍ سُنٛد رسوٗل، اکھ رسوٗل۔ اَتہِ چھُ رسولہ، یعنی اکھ رسوٗل۔ باقٕے رسوٗل چھِنہٕ۔ اکھ رسوٗل چھُ کُس؟ یُس ٲخری پیغمبر چھُ، سُہ چھُ اکھ صلوات۔ اللهم صل على محمد۔ کیٛازِ مَزٕ گژھِ ثٲبِت کَرٕنۍ قرآنَس سۭتۍ، اَتھ منٛز گژھِ نہٕ یہِ اورٕ یورٕ چہِ دٔلیٖل وَنٕنۍ۔ یہِ گژھِ قرآن تہٕ حدیٖث، کیٛازِ اَتھ گژھِ لِباس لاگُن قرآنُک تہٕ حدیٖثُک، اَتھ چھُ یورٕ شوٗبان۔ والذین آمنوا الذین یقیمون الصلاۃ و یؤتون الزکاۃ وهم راکعون۔ بیٚیہِ کَم چھِ، کٕمَن ہٕنٛز ولایت چھِ؟ تِم یِم حالانکہ رکوعس منٛز زکوٰۃ چھِ دِوان۔ اللهم صل على محمد وآل محمد۔ اَتٮ۪س کوٚر وۄنۍ خۄدایَن صیغۂ جمع استعمال۔ ہُتہِ ووٚنُن خۄدا، پَتہٕ ووٚنُن رسوٗل، مگر ییٚتہِ ووٚنُن، ہُتہِ ووٚنُن الذی، یعنی یہِ چھُ واحد، مگر وۄنۍ ووٚنُن والذین آمنوا، بیٚیہِ تِم یِم ایمان چھِ اَنان، بیٚیہِ چھِ حالتِ رکوعس منٛز زکوٰۃ دِوان۔ یعنی اگر علی آسہِ ہے یا امام حسن آسہِ ہے، یِتھ پٲٹھۍ مولایہِ کائناتن، تُہۍ چھِو نگیٖن پَران، تَتھ منٛز چھُنہ باضٲبطہٕ پٲٹھۍ ہٲوِتھ۔ اگر امام حسن آسہِ ہے اَمہِ ساتہٕ، سُہ تہِ دِیہِ ہا یِتھَے پٲٹھۍ ووج پَنٕنۍ زکوٰۃ۔ امام حسین آسہِ ہا، امام سجاد آسہِ ہا، کہر امام یا با امام، سٲری دِیہِ ہا۔ یِمن سارنٕے ہٕنٛز ولایت چھِ اَسہِ پٮ۪ٹھ وٲجِب، دُنیہکِس ذرس ذرس پٮ۪ٹھ چھِ یِہٕنٛز ولایت وٲجِب۔ اللهم صل على محمد۔ اوسے سُہ در ترام افشارو، سپنُس طلایہِ تس افشارو۔ طلایہِ تس افشار چھُ دُنیہُک ساروی کھۄتہٕ قۭمتی سۄن۔ ییٚلہِ مولان دستِ مُبارک اتھ ترٛامہٕ کِس دروازس لٲج، اتھ بنیو طلایہِ تس افشار۔ پتہٕ چھِو تُہۍ پَے، کینٛہہ مِصرِ، کیٛازِ تۄہہِ گژھِ نہٕ ژیر گژھُن۔ تُہۍ چھِو تھٔکۍمٕتۍ محرمس سۭتۍ، یِمن سفرٕ کٮ۪ن دۄہن تہٕ بیٚیہِ چھِ وُنہِ واریاہ دۄہ۔ پتہٕ تیٚلہِ اگر تُہُنٛد اجازت آسہِ تہٕ تُہۍ بس یہِ اکھ کتھ وَنہٕ، پوٚز کتھ، کیٛازِ یہِ چھِ یِوان پوٚز کتھ کمٕے۔ وۄنۍ بٲگرووُن، یہِ چھُ مولا سُنٛد زانہِ کیٛاہ چھُ۔ أمِس کوٚرُکھ ناو میٖزانِ عدل۔ ییٚمہِ ساتہٕ یہِ ترٛام بٲگرووُن، أمۍ تھوٚو کانٛہہ وۄٹھا چِرٕ پہن، کانٛہہ تھوٚمُت ڈیجہِ پہن۔ مےٚ ایٖمانس ٹیسٹ، ایٖمانس جانچ۔ ییٚلہِ وُچھُن، سر کرٕنۍ اصحاب اکھ أکِس روزان۔ بوزن شمار بوزن۔ دَپان یِم چھِ تولان، ہے، مےٚ دیُتُن شاید کم، مےٚ دیُتُن ذٔریعہٕ تولان۔ سر کرٕنۍ اصحاب اکھ أکِس روزنے۔ کُلہِ کینٛژھا باقٕے کینٛژھا پتھ کُن کینٛژھا روزنے۔ یُتھُے یہِ تولُک، یہِ اوس برابر وزن، ییٚمِس ییٖژہن دیُتمُت، تٔمِس اوسُن برابر تیٖژہن دیُتمُت۔ توے آو وننہٕ سورہ رحمانس منٛز، "ولا تخسروا الميزان"۔ عدل سۭتۍ تُہۍ چھوٚنۍ توٗلِو زَن۔ یہِ چھُ میٖزانِ عدل۔ یہِ کَرِ نہٕ تۄہہِ سۭتۍ کُنہِ قٕسمٕچ کانٛہہ چھوٚن تول، مگر ییٚلہِ نہٕ تُہۍ توٗلِو أمۍ سٕنٛدِس ولایتَس منٛز چھوٚن، ییٚلہِ نہٕ تُہۍ أمِس رُتبہٕ کم دِیِو۔ وۄنۍ صاحبِ کلام کیٛاہ دَپان؟ محبو، چھُم پھیران سِوا۔ کٔرمٕتۍ جگرس کباب جوشن دۄکھٕ نارٕ۔ اگر ییٚتہِ کانٛہہ بٮ۪مار آسہِ، سُہ کَرِ تبسم امام سجادس۔ دَپٮ۪س، اگر بہٕ چھُس چانہِ موٗجوٗب، اگر ییٚلہِ ژٕ ییٚلہِ تہِ دربارس منٛز ووٚنہوکھ، ژےٚ وٕچھی نہٕ کٲنٛسہِ احترام۔ اگر ژےٚ وٕچھی نہٕ کانٛہہ تھوٚد، ژےٚ وٕچھی نہٕ باب سٕنٛدِ کۄٹھِس کٲنٛسہِ تھَن۔ مگر اگر بہٕ اوسَے آز آمُت امام بارس منٛز، بہٕ اوسَے توتہِ دۄن رۄپیَن حِساب۔ اگر مےٚ چھِ دود، مےٚ کَر تَتھ پریشان۔ آ جناب سجاد سٕنٛز بے کسی فِلحال گوٚو یہِ دُنیا۔ یا رسول سٕنٛدِ آلے۔ یہِ کال کھنٛڈ کوتاہ سفر۔ گۄڈَے سفر واتہِ اہلِ بیت شام۔ بس صرف بیٚیہِ 5 دۄہ۔ ییٖژاہ سکینہ گٔمٕژ ضعیف تہٕ کمزور۔ أمِس درٛاے صرف 5 دۄہ کَرنہٕ۔ بیٚیہِ ٲس یہِ شہیٖد گٔمٕژ بابہٕ بابہٕ کران۔ فاقہٕ تہٕ بۄچھِ سۭتۍ۔ ریشہٕ دادِ حضرت سکینہ یِمَن سٮ۪ٹھاہ۔ اَتھ چھِ یِم ذاکر وَدان۔ اَتھ چھِ یِم مُصنِف یَلہٕ کران۔ کیٛازِ ییٚمہِ ساتہٕ سرٛان دیُتُکھ حضرت سکینہس، أسۍ دَپان نہ، سرٛانَس سۭتۍ میوٗل نہٕ آب تہِ کِہیٖنۍ۔ ہے، گژھِ حضرت سکینہ۔ ہے، یہِ دَپان تَوَے گوم یہِ دُنیا قٲد خان، زِندگی گٔیَم مُبارک۔ یا حسین۔ ییٚلہِ یزیٖدَس خبر دِژٕکھ، چھِ مرنَس تیار رسول صلی اللہ علیہ وسلم۔ کوکھ کڑان یزگان۔ ہاے، ہاے، قٲد خان، ہاے۔ وۄنۍ چھُم نہٕ روٗدمُت کانٛہہ حال۔ یا حسین۔ اے یزیٖد، یِمن گوٚو واریاہ کال فاقے۔ یِمن چھنہٕ وۄنۍ کانٛہہ صوٗرت حال۔ یِم آسہٕ بایہِ بایہِ کران، بابہٕ بابہٕ کران، کرو کرو کران، مگر وۄنۍ چھُنہٕ اَتہِ کُنہِ صدا یِوان۔ مگر یہِ بوٗزِتھ کیٛاہ دَپان صاحبِ کلام؟ ییٚلہِ تَس بدکارَس گوٚو اثر، تَس یِہوٚے خبر بوزن آیے، نوٚے کَرِ فرمان۔ کیٛاہ کوٚرُن حُکُم؟ دوٚپنَے، ہے، بہٕ وٕچھٕ کِتھ پٲٹھۍ کٔرِو تُہۍ یَتھ جنابِ زینب سۭتۍ بے کٔشی۔ کیٛازِ بہٕ دِمہٕ تۄہہِ کینٛژن مِنٹَن تکلیٖف کہِ تُہۍ کٔرِو جنابِ زینبَس سۭتۍ ناو ییٚمِس ییٚمِس تام آسہِ اِسلام ووتمُت۔ تٔمۍ ظٲلمَن دوٚپنَے، کٔشتو پٲٹھۍ واتنٲو۔ دَپان ییٚلہِ بانٛدر ٲسۍ ژاے وٕچھِتھ۔ کیٛاہ وٕچھُکھ؟ چھَنے میٚژِ پٮ۪ٹھ ترٛٲوِتھ لَر، آسہٕ نوٗرٕ چایے درٛیٖٹھ یِوان۔ مگر امام سجاد بیمارِ کربلا کِتھ پٲٹھۍ خۄدا اگر أمِس مانہِ چھُ کانٛہہ بٮ۪مار، أمِس بٮ۪مار سُنٛد چھُ قسم تِمن کانٛہہ شفایہِ کامل عطا۔ کیٛاہ دَپان یہِ صاحبِ کلام؟ پٮ۪ٹھ سجدس ترٛٲوِتھ سر، پٮ۪ٹھ سجدٕ۔ صرف حمدِ خدا پران، شکر للہ پران۔ ییٚلہِ ژاے بانٛدٕ رٲچھ بٲنۍ بان اندرے، باندن ژاکھ تھر تھرے۔ دپہِ بیومٕژ نبہٕ جنابِ زینب، بیمارس آمو مارٕنۍ عوام۔ ییٚلہِ یِم ژاے جنابِ زینب باسیو بیمارِ کربلا۔ زار زار چھِ ودان وۄنۍ یِمو کیٛاہ دوٚپُکھ؟ دوٚپُکھ، یزیٖدن دوٚپ، تُہۍ کَرو وۄنۍ آز رِہا۔ ٲسۍ نہٕ بانٛد ؤتھِتھ ہٮ۪کان۔ تُہۍ کٔرِو اللہ تعالیٰ یہِ سیدِ شہدا خیال۔ اگر کانٛہہ نفر چھُ دۄن گٲنٛٹن پتھر بیٚہوان، صحتہٕ سان یُس نفر آسہِ، یہِ چھُنہٕ تھوٚد ہٮ۪کان ؤتھِتھ کِہیٖنۍ۔ أمِس چھُ لگان تقریٖباً توتہِ 10 مِنٹ کۄٹھٮ۪ن واش۔ وۄنۍ یِمن اَکٕے بنٛد حال آسہِ کٔرمٕژ، اَکٕے بنٛد آسہِ کٔرِتھ، ٲسۍ نہٕ پانہٕ ؤتھِتھ ہٮ۪کان، اکھ أکِس روزان، ہے، تھپھ کٔرِتھ رَٹان۔ ییٚلہِ تھپھ کٔرِتھ روٗدۍ، جناب زینبس دوٚپُکھ، یا زینبا، دپان چھِ، تُہۍ چھِو آزٲدی۔ یا زینبا، کٔرِو۔ پتہٕ جناب زینب چھَنہٕ مانان۔ بنٛد رٔٹۍ گٔے واپس یزیدس۔ دوٚپُس، یزید، امام سجاد اوس دپان، أسۍ نیرو، مگر تٔمِس چھُنہٕ پۄپھ دِنہٕ مایہِ۔ ہاے، ہاے۔ یزیدن اوس تھوٚومُت امام حسین سرِ نازنین، أمِس پانس سرِ گٔنڈی۔ کڑا اوس تھاوان نَشتہِ پٮ۪ٹھ، کڑا اوس تھاوان اَتھ گٔنڈی۔ دَپان سرِ نازنین پوٚرُن، نَشتہِ دِلاس پٮ۪ٹھ تھوٚومُت، نِیِو بۄن، مےٚ چھِ پتہ أمِس کیٛاہ چھُ علاج۔ مےٚ چھِ پتہ أمۍ سٕنٛدِس دۄدَس کیٛاہ چھُ دوا۔ دوٚپُن، نتہٕ چھُ دوٗرِ اظہرس بٲے سٕنٛدِس سَتَس۔ کٔنِتھ ٲسٕے کٔنِتھ۔ آ بایو، بہٕ ہسا ترٛیش چاوٕ ہتھ بایو، بہٕ ہسا پانہٕ مِسکیٖن۔ بہٕ چاوٕ ہا پانہٕ ترٛیش۔ مگر بایہِ پانَے کَرٮ۪س تَتھ، بہٕ چھُسَے پانہٕ ترٛیش منٛز۔ مےٚ چھےٚ یِم ژےٚ پَتہٕ ژاہ چٔمٕژ ترٛیش۔ بہٕ ہسا پانہٕ فاقہٕ آسان۔ مگر دوستو، رٔٹِو بہٕ یہِ اَکھ مِثال۔ ییٚمِس تہِ کانٛہہ حاجت آسیو۔ یا حسین، یا حسین، یا